السلام علیکم دوستو، امید چھِ سٲری دوست آسان ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ دۄن زبردست اپڈیٹن متعلق کتھ کرن وٲلۍ۔ گۄڈٕنِچ اپڈیٹ یعنی وسیم راجاہس متعلق، ییٚمۍ زن 2 کرور زیٖنۍ ڈریم الیونس پٮ۪ٹھ۔ دوٚیِم اپڈیٹ یعنی أکِس لڑکس متعلق، ییٚمۍ أکِس کورِ سۭتۍ چھُ کوٚرمُت ریپ، ییٚمۍ سٕنٛز عمر 19 چھِ ٲسمٕژ۔ دوستو، گۄڈٕنیتھ کرو أسۍ وسیم راجاہس متعلق کتھ۔ یعنی دوستو، أمۍ زیٖنۍ راتھ 2 کرور ڈریم الیونس پٮ۪ٹھ۔ پتہٕ کوٚرُکھ أمِس اکھ انٹرویو آز، أمۍ ووٚن تتھ منٛز کہِ أسۍ ٲسۍ واریاہ غریٖب، مےٚ لگٲے 50 رۄپیہِ ڈریم الیونس پٮ۪ٹھ، بہٕ اوسُس دۄہے دۄہے لگاوان تہٕ مےٚ زیٖنۍ 2 کرور۔ وۄنۍ چھِ دوستو أمِس لُکھ کران کرٹیسایز کہِ حلال حرام۔ فی الحال ترٲیِو تُہۍ اَتی، وۄنۍ کرو أسۍ دوٚیِم اپڈیٹ متعلق کتھ۔ یعنی دوستو، اکھ لڑکہٕ، أمِس خلاف چھِ گٔمٕژ اکھ کمپلینٹ درٕج۔ تُہۍ ہیٚکِو یہِ ناو تہِ وٕچھِتھ، کٔمۍ چھِ أمِس خلاف کمپلینٹ کٔرمٕژ پُلیٖس سٹیشنس منٛز۔ یعنی أمۍ چھِ أکِس کورِ کوٚرمُت ریپ۔ أمِس لڑکہٕ سُنٛد فوٹو ہیٚکِو تُہۍ سکریٖن پٮ۪ٹھ وٕچھِتھ۔ وننہٕ چھُ یِوان، أمۍ چھِ أکِس 19 وُہٕرۍ کورِ کوٚرمُت ریپ۔ پُلیٖسن چھِ اتھ پٮ۪ٹھ FIR کوٚرمُت لانچ، یعنی اتھ پٮ۪ٹھ چھِ فی الحال انویسٹیگیشن چلان۔ یہِ لگہِ جلدی پتہ، یہِ چھا پوٚز کِنہٕ اپوٚز۔ دوستو، بیٚیہِ چھُو تۄہہِ یہِ تہِ گُزٲرِش کہِ وۄنۍ ما کٔرِو أمِس کرٹیسایز کینٛہہ، أمۍ زیٖنۍ 2 کرور، یہِ اوس أمِس لک، وۄنۍ کتھ تُہۍ أمِس کرٹیسایز کران؟ اگر تۄہہِ آسہو 2 کرور زیٖنمٕتۍ، تُہۍ ؤنِو ہا یہِ چھُ حلال یا حرام؟ تنہٕ چھِنہٕ لُکھ گژھان کھڑا کینٛہہ، یہِ چھُ حلال یا یہِ چھُ حرام۔ آز کیٛاہ ونان یِم، یعنی یِمن چھِ گژھان بیٚکِس وٕچھِتھ ضد۔ باقی دوستو، اتھ متعلق اگر تۄہہِ آسیو کانٛہہ راے، تُہۍ ؤنۍزیو بٲیِس کومنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ سبسکرایب آسیو کرنَے تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔